واے خۄدایا، اَکہِ اَندٕ تُلُم زنانہِ جیرٕ، ٹٮ۪نشن، بیٚیہِ اَندٕ چھِ میٲنۍ یِم قرض دار۔ بہٕ چھُس دَپان، بہٕ کیٛاہ کَرٕ میانہِ خۄدایا؟ 50 لَچھ چھِ قرض، بہٕ کیٛاہ کَرٕ؟ واے خۄدایا، بٔلۍ کَریٚم تَمہِ دۄہ یہِ لون۔ لون چھِ کران اِنسانَس ختم، کَرٕ کیٛاہ بہٕ؟ واے خۄدایا، کَرٕ کیٛاہ بہٕ؟ ہے، السلام علیکم برادر۔ وعلیکم السلام، ٹھیٖک چھِو حظ؟ ٹھیٖک چھِو؟ تۄہہِ گٔیوٕ مےٚ زٕ ترٛےٚ گٲنٛٹہٕ وٕچھان، تُہۍ چھِو یِہوٚے، تۄہہِ چھو یِہوٚے پریشٲنی ہِش۔ کیٛاہ وَنَے ژےٚ بہٕ لَگہِ؟ کیٛاہ دٔلیٖل؟ قرض اوس، لون اوسُم، بہٕ چھُس دَپان، مےٚ چھُنہٕ وۄنۍ یِوان ژےٚ چھَتھ نا کٔرمٕژ گۄڈَے غلط کٲم۔ یہِ لون چھِ کران اِنسانَس تباہ۔ تباہ۔ بہٕ چھُس دَپان، وۄنۍ گوٚژھُس بہٕ مَرنُے۔ مَرُن چھُے، میٛانہِ وَتھو مَر۔ پانہٕ کَتہِ مَرِ؟ بہٕ کیٛاہ کَرٕ وۄنۍ؟ وۄنۍ چھُم ہُپٲرۍ تہِ چھُم ییٚمہِ زَنانہِ ہُنٛد ٹٮ۪نشَن، بیٚیہِ اَندٕ یِم گَرِ قرض دار۔ مےٚ چھِ رۄپیَس 50 لَچھ یہِ قرض۔ میون اگر مانکھ، ژےٚ دِمے بہٕ تیُتھ۔ میون مطلب، ژٕ گوٚژھکھ بوٚڑ مۄہنیو پتہٕ بنُن، ژٕ گوٚژھکھ گامس منٛز بوٚڑ، ژےٚ گژھی نوٗر پھٔتۍ وسٕنۍ، ژےٚ گوٚژھُے نہٕ کٕہٕنۍ ٹٮ۪نشن تہِ روزُن، تیُتھ وَنَے ژےٚ بہٕ۔ کیٛاہ بہٕ؟ ژےٚ وَنَے بہٕ تِژھ گیم، تیُتھ گیم وَنَے۔ ڈرٛیٖم الیون گِنٛد ژٕ۔ نہ، یہِ کیٛاہ چھُ؟ یہِ چھُ گۄناہ گِنٛدُن۔ گۄناہ کیٛاہ چھِ گِنٛدُن؟ اگر چھِ یہِ والٕنۍ 50 لَچھ نکھٕ، اَدٕ وَتھِ نہٕ یہِ۔ یہِ کیٛاہ مےٚ ہاو، کیٛاہ چھِ اَتھ، یہِ کِتھ کٲٹھۍ چھِ پٮ۪وان کَرٕنۍ؟ سہل طریٖقہٕ۔ سورُے لون وٲلِتھ نکھٕ اَمہِ سہل طریٖقہٕ۔ سُہ کِتھ کٲٹھۍ چھُ گِنٛدُن؟ گِنٛدُن چھُ سہل طریٖقہٕ۔ مےٚ لَگن ترٛےٚ دۄہ ہیٚچھناونَس ژےٚ، مگر بہٕ ہیٚچھناوَتھ ژٕ۔ تَلہ کَڑ پَنُن ٹیلی وِجن، کَڑ نٮ۪بر۔ وولُتھ پان نکھٕ۔ ژےٚ اوسُے لون۔ تو بہٕ کیٛاہ، بہٕ کۭتِس کھارِ ذلیل۔ میون مطلب، ژٕ بناوَتھ بہٕ اَصٕل بوٚڑ مۄہنیو۔ کِتھ کٲٹھۍ؟ مےٚ چھُنہ پانہٕ گِنٛدمُت۔ اَوا۔ بہٕ چھُس گوٚمُت پانہٕ گۄڈٕ خسارٕ۔ وۄنۍ کَرَس بہٕ ژٕ تہِ نہ بوٚڑ مۄہنیو، مان ژٕ۔ بوٚڑ مۄہنیو؟ اچھا، کَڑ ژٕ پَنُن یہِ ٹیلی وِجن نٮ۪بر۔ وَنان۔ ہے، ژٕ حظ گوٚژھکھ گژھُن بوٚڑ مۄہنیو، گوٚژھکھ ژٕ بَنُن، پھٹا پھٹ گوٚژھکھ ژٕ بَنُن۔ رَٹ سا مےٚ ہاو تیٚلہِ کۄس گیم چھِ یہِ۔ کھُلاو پٕلے سٹور یِکُن۔ پٕلے سٹور کھول۔ ژٕ چھُکھ مےٚ لگان ملال دٲری ٲسٕے ژےٚ خبر کیٛاہ نہ۔ مےٚ دوٚپ تانٮ۪تھ کرو، بیٚیہِ ہن کرو یہِ تانٮ۪تھ ستاوے۔ یہِ میون مطلب نہ۔ تانٮ۪تھ کرو غم دفٲیی کروے۔ وٕچھ سا۔ یہِ گٔے ڈرٛیٖم الیون۔ Dream eleven. یَتھ پٮ۪ٹھ چھِ آسان لاگٕنۍ 10 10 پٕلیر۔ 10 10۔ کِنہٕ کاہ کاہ، مےٚ چھِنہٕ پانَس تہِ مٔشتٕے گوٚمُت۔ اَوا، ٹھیٖک۔ کاہ کاہ پٕلیر، پَتہٕ چھِ کَرُن یِتھ کٲٹھۍ۔ ٹھیٖک۔ پَتہٕ چھِ کَرُن یِتھ کٲٹھۍ۔ ٹھیٖک۔ پَتہٕ چھِ لاگٕنۍ یِتھ کٲٹھۍ لَچھ لَچھ رۄپیہِ۔ ٹھیٖک۔ اَتے ہورٕ تہِ پَتہٕ یِم۔ اَتے لَگی ژےٚ مَزٕ۔ پَتہٕ کوٗتاہ ہٮ۪کہٕ بہٕ زیٖنِتھ؟ ژٕ ہیٚکَکھ زیٖنِتھ۔ بہٕ کَتہِ اَنَکھ تِم؟ یورٕ لایَکھ لَچھ، اورٕ زینَکھ رۄپَے۔ یَتھ منٛز مےٚ نَے پونٛسَے، بہٕ کَتہِ اَنَکھ تِم؟ یِم دِنَے نا ژےٚ بونُس۔ اچھا، ٹھیٖک، بونُس۔ یِم دِنَے ژےٚ 2 رۄپیہِ بونُس۔ رَٹ تیٚلہِ، اچھا، بہٕ نیرَے تیٚلہِ، ہا؟ اَتھ چھُ مَزٕ گِنٛدنَس۔ آز گوٚو مَزٕ۔ یہِ کِتھ کٲٹھۍ کَرٕ بہٕ اَتھ؟ اچھا، بیٚیہِ وَن تہٕ مےٚ کَتھ اَکھ نا، پٔتۍ کِنۍ چھِ یِہوٚے زٔمیٖن ٹُکرا وُکرا۔ زٔمیٖن ہے چھِ، ژےٚ پَیی چھے۔ اَدٕ سُہ ژھٕن ژٕ کٕنِتھ، ژےٚ کیٛاہ غمہ چھُے تیٚلہِ؟ زٔمیٖن کَرُن کٕنوا؟ آ، زٔمیٖن چھُ کٕنِتھ لاگ اَسہِ سورُے۔ ہاے۔ آ، پَتہٕ بَناو میٛٲنۍ پٲٹھۍ چھَپٕڑ نا۔ اَوا۔ بیٚہہ تٔتھۍ تَل گُزار راتھا راتھا۔ بہٕ کوٗتاہ ہٮ۪کہٕ زیٖنِتھ دۄہَس؟ ہے، ژٕ ہیٚکَکھ زیٖنِتھ رۄپیَس ٲٹھٲنی ہیٚکَکھ ژٕ اَصٕل پٲٹھۍ زیٖنِتھ۔ میون مطلب، ژٕ ہیٚکَکھ کَرور دۄہَس زیٖنِتھ۔ اچھا، بیٚہہ ژٕ، بہٕ نیرَے، ہہ؟ اَوا، نیر۔ بیٚہہ خۄدایَس حوالہٕ۔ گِنٛدِ ضروٗری، ہہ؟ تُل سا، تُل سا، کینٛہہ چھُنہٕ پَرواے۔ اما مےٚ دوٚپ أمۍ گیم چھِ اَصٕل، بہٕ گِنٛدٕ یہِ گیم، بہٕ کَرٕ یہِ ٹرٛاے، بہٕ گِنٛدٕ گیم۔ لاگ سا گۄڈٕنٮ۪تھ یَتھ ژٕ رۄپیہِ 1000۔ مےٚ 1000۔ یَس، اَسہِ زیٖنۍ مےٚ 2000۔ خۄداے ژےٚ دیُن صحت، مےٚ 2000 زیٖنۍ۔ کُس نفر آو مےٚ بٕتھِ؟ اوہ، اوہ، اوہ۔ وۄنۍ زیٖنۍ مےٚ بیٚیہِ 2000۔ مَزٕ، مَزٕ۔ ہے، خۄداے دیُن ژےٚ صحت، گٔے 4000۔ ہے، مےٚ کَتہِ ٲس پَے؟ مےٚ کَتہِ بَنہِ ہے یُتھ نفر توتہِ؟ سوٗز پٮ۪ٹھَے خۄدایَن۔ مَزٕ، مَزٕ۔ ہاے، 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 6000، 6000۔ شاباش، شاباش۔ وۄنۍ لاگو 96,000۔ ہَتَے ووے، یہِ کیٛاہ گوٚو مےٚ؟ مےٚ 96,000 ہُرے۔ ہَتَے ووے، بہٕ کیٛاہ کَرٕ وۄنۍ، ہاے؟ یَتھ تہِ چھُنہٕ مَزَے کینٛہہ۔ 6,000 تہِ چھُنہٕ مَزٕ یِوان۔ اَتھ کَرٕ بہٕ کٲم، بہٕ لاگہٕ 50، 50,000، أتھۍ لَگہِ مَزٕ۔ مگر اَنَکھ کَتہِ تُتُن؟ مےٚ چھُ باسان بہٕ کَرٕ درٛاو۔ فونٕے گژھان گۄڈٕنٮ۪تھ۔ السلام علیکم۔ وعلیکم السلام۔ چھِو حظ ٹھیٖک، اَصٕل پٲٹھۍ چھِوا؟ شُکُر رۄبَس کُن، چھُ ٹھیٖک؟ اَہَن حظ، ٹھیٖک چھِوا ٹھیٖک؟ شُکُر رۄبَس کُن۔ اچھا، غلام۔ وَن حظ۔ گوٚو یوٗرۍ یہِ۔ کیٛاہ خٲر چھا؟ کامہِ رژھا أڑ حظ۔ وَن حظ، وَن حظ۔ یِیِو تُہۍ یوٗرۍ۔ کیٛاہ توتہِ کوٚتَن چھُ مےٚ یُن؟ ییٚکیٛاہ تُہۍ یِیِو برابر نِو کالنی، نِو کالنی بٮ۪نٛگلورا۔ اچھا، توٚتُے چھُ یُن؟ آ۔ تُلِو، تُلِو تہٕ۔ جلدی یِیِو، جلدی، مےٚ گوٚو ژیر۔ تُلِو حظ، تُلِو بہٕ۔ لَچھ زینہٕ۔ پَگاہ زینہٕ بہٕ۔ کَر أمِس رمضان صٲبَس فون، بہٕ دَپَس مےٚ کوٚتَن چھُ یُن۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ہے رمضان صٲب، مےٚ کوٚتَن چھُ یُن؟ تُہۍ یِیِو توٚتھٕے نِو کالنی، پٔکِو برونٛٹھ پَہَم تھوڑا تہٕ بہٕ یِمو بٕتھِ، ؤلِو۔ کیٛاہ کٲم چھِ أمِس، ہہ؟ چھُنہٕ تَران سَمجھی، أمۍ کیٛازِ اوٚنُس بہٕ یوٚتھَس؟ چھُنہٕ تَران سَمجھی۔ وۄنۍ دِمو نظرا، دِمو۔ کیٛاہ آو؟ ٹھیٖک چھُ، اَصٕل پٲٹھۍ۔ السلام علیکم، ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو؟ ٹھیٖک، تُہۍ چھِوا ٹھیٖک؟ آ، خٲرٕے چھا؟ بس حظ ٹھیٖک۔ مےٚ دوٚپ، کیٛاہ وَنَے ژےٚ بہٕ لَگہِ؟ کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟ قرض اوسُم، مےٚ دوٚپ، یہِ زٔمیٖن ہن کٕنکھ۔ دِیِو تُہۍ۔ ہے، ژےٚ چھُے کٕنُن یہِ؟ اَوا۔ کوٗتاہ زٔمیٖن چھُے؟ کہِ ہُتہِ پٮ۪ٹھ یوٚتَتھ تام، مان ژٕ۔ ترٛکھ کھنٛڈ نا؟ ترٛکھ کھنٛڈ۔ وۄنۍ کیٛاہ ہٮ۪مون؟ وۄنۍ ؤنِو ریٹھٕے۔ ریٹھا؟ ییٚتہِ کیٛاہ گژھان مرلس ریٹ؟ گۄڈٕنٮ۪تھ تُہۍ وٕچھِو، زٔمیٖنٕے چھِ اَصٕل۔ زٔمیٖنٕے چھِ اَصٕل، مگر یہِ چھِ ؤڈٕر پٮ۪ٹھ حظ۔ مگر اگر یہِ بۄن کُن آسہِ، یَتھ منٛز یہِ سڑک وڑک تہِ چھِنہٕ کِہیٖنۍ۔ اگر اَسہِ سڑک آسہِ چھِ اَتھ برابر بۄن کُن تام۔ مگر یہِ چھِ بۄن، یورٕ چھِنہ ہیوٚر چھِنہ، اَسہِ چھِنہ، وۄنۍ تۄہہِ چھِ پَیی، بہٕ کُس اورٕ نفر چھُس، مےٚ یہِ چھِ پہاڑ نہ یَتھ کُس یہِ۔ وۄنۍ وَن ژٕ مےٚ مرلس کیٛاہ چھِ یورٕ ریٹھا؟ ہے، یہِ تُہۍ وۄنۍ دِیِو۔ توتہِ، ژےٚ چھِ ییٖژاہ مجبوٗری۔ وۄنۍ مےٚ چھِ مجبوٗری، مےٚ چھِ لون یِتھ کٲٹھۍ۔ رۄپیَس 60,000 دِمو تۄہہِ بہٕ مرلس۔ آ، وۄنۍ کٔرِو کینٛہہ تھوڑا علاوٕ پَہم۔ ہے، 60,000 دِتو تُہۍ مےٚ خۄداے سٕنٛز مجبوٗری سان، واللہ قرآنَس منٛز، 60,000۔ اچھا، وۄنۍ کٔرِو تُہۍ سٲرسٕے، وۄنۍ کوٗتاہ دِیِو تُہۍ سٲرسٕے؟ یَتھ ہا؟ اَتھ دِمو تۄہہِ بہٕ رۄپیَس 4 لَچھ دِمو تۄہہِ بہٕ۔ رۄپیَس 4 لَچھ، وۄنۍ دِیِو 5 لَچھ، مےٚ چھِ قرض نہ، اَوَے۔ أمِس چھَنہٕ پَیی، أمِس چھَنہٕ پَیی کُنِچ۔ أمِس دِمہٕ 4 لَچھ، بہٕ کَرَن بیوقوٗف بَناوَن بہٕ۔ اچھا، کاکد واکد چھُوا تۄہہِ؟ کاکد ہے چھِ۔ کاکد کَتہِ چھُو؟ کاکد چھِ ییٚتھی۔ اَدٕ کاکد دِیِو تُہۍ مےٚ، بہٕ دِمو تۄہہِ پونٛسہٕ تہٕ بہٕ ترٛاوٕ تۄہہِ اٮ۪کاوُنٛٹَس، مۄکلیو کَلہٕ دودٕے، ہاں؟ تُلِو، وۄنۍ ترٛٲیِو اَتہِ رۄپیہِ 6 لَچھ، وۄنۍ کٔرِو 6 لَچھ فاینل۔ 6 لَچھ ہا؟ زٔمیٖن کیُتھ چھُ؟ 6 لَچھ تہِ گٔے ٹھیٖک، ہاں؟ اَتھ یِن مےٚ کَمَس کَم 50 لَچھ۔ وٕچھِو حظ، ٹھیٖک چھا زٔمیٖن؟ تُہۍ مےٚ ؤنِو پَتہٕ۔ تُل، کینٛہہ چھُنہٕ پَرواے تہٕ بہٕ ترٛاوو تۄہہِ اٮ۪کاوُنٛٹَس تہٕ مےٚ دِیِو تُہۍ کاکد تہٕ کینٛہہ چھُنہٕ پَرواے، ہاں؟ کینٛہہ چھُنہٕ، بہٕ زٔمیٖن ما وٕچھِو تُہۍ؟ زٔمیٖن حظ دِژ مےٚ نظر، زٔمیٖن حظ دِژ مےٚ نظر۔ مےٚ دِیٖزیو تُہۍ کاکد۔ پونٛسہٕ کر ترٛٲیِو؟ پونٛسہٕ ترٛاوٕ بہٕ تۄہہِ یورٕ، بہٕ واتہٕ گرٕ تہٕ مےٚ کٔرۍزیو تُہۍ فون تہٕ بہٕ ترٛاوو تۄہہِ پونٛسہٕ، ٹھیٖک چھا؟ حظ، وۄنۍ ترٛٲیزیو فون، مےٚ چھُ ضروٗرت۔ تُلِو حظ، تُلِو، بِہِو رۄبَس حوالہٕ، بہٕ نیرٕ، ہاں؟ پونٛسہٕ دِنۍ نا، اَوَے۔ تُلِو، کینٛہہ مہ ہیٚیِو تُہۍ ٹٮ۪نشن، بہٕ نیرٕ۔ نیٖرِو رۄبَس حوالہٕ۔ بہٕ دِمو کاکد تَمے ساتہٕ، ہاں؟ تُلِو حظ، بہٕ ترٛاوو تۄہہِ پونٛسہٕ، مےٚ کٔرۍزیو تُہۍ کاکد، أنۍزیو تُہۍ پَتہٕ گرَے مےٚ، ٹھیٖک چھا؟ تُلِو حظ، ٹھیٖک چھُ۔ بِہِو رۄبَس حوالہٕ۔